روزدارس چھِ زٕ خوشی۔ گۄڈٕنِچ خوشی چھس ییٚمہِ ساتہٕ افطارُک وقت چھُ واتان، ییٚلہِ یہِ بسم اللہ کٔرِتھ چھُ کھٔزٕر کھٮ۪وان، ییٚلہِ یہِ بسم اللہ کٔرِتھ چھُ تریشہِ دام چٮ۪وان، امہِ پتہٕ چھُ پران ذهب الظمأ وابتلت العروق وثبت الأجر إن شاء الله۔ امہِ پتہٕ چھُ نماز ادا کران، نماز ادا کرنہٕ پتہٕ چھُ یہِ بتہٕ کھٮ۪وان، غذا تناول کران، جسم چھُ أمِس تقاضہٕ کران، وۄنۍ گوٚژھ آسُن ہنا آرام۔ مگر یپٲرۍ چھُ أمِس حدیث مبارک ذہنس اندر یِوان، فرموو محمد رسول اللہ صلی اللہ علیہ وسلم ہن، من قام رمضان إيمانا واحتسابا، ییٚمۍ ماہ رمضانس اندر قیام اللیلس اندر دیُت پنٕنۍ ذات پیش کٔرِتھ، أمِس تہِ چھُ وعدٕ، غفر له ما تقدم من ذنبه۔ یہِ چھُ پننِس نفسس ونان، نا پانہ، بہٕ دِمے نہٕ ژےٚ خۄفتن نماز پرنہٕ برونٛہہ، بہٕ دِمے نہٕ ژےٚ تراویح پرنہٕ برونٛٹھ آرام کرنُک اجازت کینٛہہ۔ دوٚیِم جہاد چھُ یہِ پننِس نفسس سۭتۍ کران۔ ییٚمہِ ساتہٕ یہِ افطار کرنہٕ پتہٕ پننِس پانس اندر چھُ تھکاوٹ لبان اور امہِ پتہٕ چھُ ہنا أمِس جسم کران تقاضہٕ، مےٚ گوٚژھ آسُن آرام، مگر یہِ چھُس دپان، نا پانہ، بہٕ دِمے نہٕ آرام کرنہٕ۔ مےٚ چھُے فرمومُت محمد رسول اللہ صلی اللہ علیہ وسلم ہن، یِمن ترٛہوٕنی رٲژن دیٖزِ زٕ قیام اللیلس اندر پنٕنۍ ذات پیش کٔرِتھ۔ اوے ییٚلہِ أسۍ سیرت مبارک چھِ مطالعہ کران، یتھ رٮ۪تس اندر کیٛاہ اوس کردار مبارک جناب محمد رسول اللہ صلی اللہ علیہ وسلم؟ عبداللہ ابن عباس رضی اللہ عنہما کرن بیان، كان النبي صلى الله عليه وسلم أجود الناس، تمام لُکو منٛز اوس فیاض تہٕ سخی، سُہ گوٚو محمد رسول اللہ صلی اللہ علیہ وسلم۔ وكان أجود ما يكون في رمضان، اتھ سخاوتس تہٕ فیاضی منٛز اوس اضافہٕ گژھان ییٚلہِ ماہ رمضان المبارک اوس یِوان۔ کیازِ؟ حين يلقاه جبريل، ییٚلہِ جبریل اوس یِوان ملاقاتس ماہ رمضانس منٛز جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہس۔ عبداللہ ابن عباس فرماوان رضی اللہ عنہما، وكان جبريل يلقاه في كل ليلة من رمضان، ماہ رمضان چہِ پرٛٮ۪تھ رٲژ منٛز اوس جبریل یِوان ملاقاتس جناب نبی برحق صلی اللہ علیہ وسلم۔ تِم کیٛاہ ٲسۍ کران؟ مےٚ کُن تھٲیزیو خیال۔ زٕ چیٖز چھِ سیرت ہیٚچھناوان۔ گۄڈٕنیُک چیٖز ٲسۍ تِم کران، فيدارسه القرآن، تِم ٲسۍ قرآن مجید بوزان، قرآن مجید پران۔ کم؟ جناب نبی برحق صلی اللہ علیہ وسلم۔ تِم ٲسۍ قرآن مجید پران تہٕ بوزن وول اوس آسان جبریل علیہ الصلوۃ والسلام۔ اکھ ٲسۍ برابر پرٛٮ۪تھ رٲژ اندر جبریلس بوزناوان قرآن مجید جناب نبی برحق صلی اللہ علیہ وسلم۔ بیٚیہِ کیٛاہ اوس؟ كان رسول الله صلى الله عليه وسلم حين يلقاه جبريل أجود بالخير من الريح المرسلة۔ یتھ رٮ۪تس منٛز اوس جبریل سٕنٛدِ ملاقات دِنہٕ پتہٕ پنٕنۍ سخاوت ہاوان تیز ہوا کھۄتہٕ زیادٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوے زون ذمہ دارو مناسب أسۍ تہِ کرو سیرت رسولس تابع پنُن پان پیش۔ أسۍ چھِ ونان پننِس پانس سلفیُن، أسۍ ہسا گٔے اسلافن ہٕنٛدِس طریٖقس پٮ۪ٹھ پکن وٲلۍ، أسۍ ہسا گٔے سیرت مبارک اپناون وٲلۍ۔ یتھ رٮ۪تس منٛز ٲس پنٕنۍ فیٲضی تہٕ سخاوت تیز ہوا کھۄتہٕ زیادٕ ہاوان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مقصد کیٛاہ اوس؟ پروردگار گژھِ کرُن جنت عطا، پروردگار گژھِ دیُن نارِ جہنم کہِ نارٕ نِش نجات۔